آج تاریخ ہے 3 جولائی 2021، آٹھویں جماعت کے لیے کشمیری۔ جو ہمارا موضوع ہے وہ ہے رفاقت۔ رفاقت، راہ مسافر، حالِ حٲران، گٔلۍ ور، سکھر، زُتٕنۍ، مشٲلۍ، بشر، أچھ بُتۍ۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مسافر روٗدمُت وتہِ پٮ۪ٹھ پیوٚمُت، خوف ووٚتھ أنٛدۍ پٔکۍ وُچھان، أچھ بُتھ یِوان، پٲنۍ پانس سۭتۍ پچھتاوان ونان۔ حالِ حٲران ہیوٗ دۄہس پھیورُس ژۄپٲرۍ، پھل پھلیو پتھ زُو مےٚ لوٗسُم لٲرۍ لٲرۍ۔ آلہِ نِش چھُس دوٗر پیومُت شام گوم، یتھ گٔٹِس منٛز کور گژھٕ وۄنۍ کیٛاہ بنیوم۔ ہوش ہٮ۪س وقتُک مےٚ از روٗدُم نہٕ کانٛہہ، گٔلۍ ورا چھُم یہِ گوٚمُت عمرِ زانٛہہ۔ بُلبُلس نکھ تل زُتٕنۍ اکھ درٛایہِ نٔنۍ، پرٛزلوٕنۍ تارُک مشٲلیا شولہٕ وٕنۍ۔ بُلبُلس کُن وننہِ لٔج کانٛہہ غمہٕ بر، چھَس بہٕ حٲضِر خدمتس حُکما ژٕ کر۔ ژونٛگ ہِش زوتان چھِ وُچھ کیٛاہ میٲنۍ تن، سیٖنہٕ چھُم بے کیٖنہٕ دِل شوٚد صاف من۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ ذاتِ آش، کر سکھر وتھ ترٛاو غم ہاوَے بگاش۔ دُنیاہس منٛز تِم بشر یِم لُکھ چھِ جان، یِم رفاقت اکھ أکِس آسن کران۔ یہِ نظم چھِ محمد امیٖن کاملی سٕنٛز لیٖچھمٕژ سٮ۪ٹھاہ مشہوٗر کہانی نظم، تہٕ پگاہ کرو أسۍ امہِ نظمہِ سوال۔ باقٕے وسلام۔